مےٚ کوٚرمُت خۄدایَن سایہِ دِلبرو، مےٚ چھا پتہ لٲل گژھِ ضایہِ دِلبرو۔ ہے پوٚرمَے مےٚ حُرفہٕ حُرفہٕ آیہِ دِلبرو، مےٚ چھا پتہ لٲل گژھِ ضایہِ دِلبرو۔ کیٛاہ چھُکھ وَنان؟ میں جادو ہوں جادو، میں تجھے مار ڈالوں۔ کر چھو بند، کر۔ ہے، ہیلو، جادو، جادو۔ ہے، ژٕ کُس حظ؟ ہے، ژٕ کیٛازِ یور؟ ژٕ کِتھ پٲٹھۍ ژاوُکھ یور؟ میٲنِس کُٹھِس منٛز کِتھ پٲٹھۍ ژاوُکھ ژٕ؟ بیکل نادانا، مےٚ چھُکھ نا پرزناوان بہٕ کُس چھُس؟ ہی ہا ہا ہا، ژےٚ ترٛاوَے بہٕ جادو، ژےٚ گالَے بہٕ وَس، تَمہِ پَتہٕ یی ژےٚ اَتھ شیٹیَس مَس۔ ژٕ چھُکھ نا مےٚ پرزناوان بہٕ کُس چھُس؟ ہو۔ ہتا خۄدایو، یہِ کُس ژاو یور؟ زیرہ آو بھوٗت آو حظ، میٛانہِ خۄدایو۔ ہے وَن حظ وۄنۍ کُس حظ چھُکھ ژٕ؟ ہے وَن حظ وۄنۍ، ہے یہِ أچھ کیٛازِ چھِ ژےٚ کَرُن؟ یہِ خوٗن کِتھ پٲٹھۍ حظ چھِ ژےٚ یِوان دَنٛدو کِنۍ؟ ہے بہٕ حظ لوٚگُس کھۄژنہِ، ہے مےٚ وَن حظ مہربٲنی کٔرِتھ، ژٕ کُس حظ چھُکھ؟ ژےٚ ترٛاوَے بہٕ جادوٗ، ژٕ گالَتھ بہٕ أتی وٕنۍ، أتی گالَتھ أتی۔ شیٹی کَلہٕ۔ ہے یور مہ حظ یِمٕے، ہے مےٚ کیٛازِ کوٚرُے؟ بہٕ حظ مَرٕ ییٚمہِ جایہِ۔ بابو، مےٚ بچاو بابو، یہِ کُس آو یور؟ یو بابو۔ او، بہٕ چھُس چون سُہ یار، یو، پہچونتھس نا، یو، گوٚپنا، یو۔ ژٕ چھُکھا الطاف؟ ہے، مےٚ نہ ٲس نہٕ پتہٕے یار، ژٕ کتہِ اوکھ آز؟ ہتا، بہٕ اوسُس نا نیٚبرٕ یار پران، وۄنۍ آوُس بہٕ، مےٚ دوٚپ آز کرے ژےٚ بہٕ پرٛاہ۔ او، وَنہٕ میا کر سُنٛد شوٗش، او، وَنہٕ میا تیٖر سُنٛد رَتھ، او، مےٚ اوس یہِ چون پھیران، مگر یہِ کیٛاہ حالتہ چھِ ژےٚ کٔرمٕژ پننِس پانس؟ او، پَکھ یُکنُے مےٚ سۭتۍ کر لالمُت جلدی فٹافٹ، مےٚ چھِ پھیران چون، او، مےٚ چھِ وٲنِج آمٕژ پھٹنس ماجہِ أنٛدرٕ۔ شُکریہ، شُکریہ میرے یار، شُکریہ۔ ہتا مےٚ دوٚپ بہٕ کھوژناوَتھ ژٕ حالس، ژےٚ تٔری فِکرِ۔ لوٚگُکھ نا جلدی جلدی، لوٚگُکھ نا ژٕ کرنہِ بابو، بابو، مےٚ بچاو۔ ہتا مےٚ دوٚپ اوا چون بب یار، دَپہِ کیٛاہ، یہِ کُس بلایا آیہِ أمِس یور۔ ادا بیٚہہ وۄنۍ، بیٚہہ وۄنۍ، وَلہ پتھر، وَلہ دۄنوَے بیٚہمو پتھر، وَلہ وۄنۍ کرو کتھا باتھا، بہٕ اَنَے بیٚیہِ چایا وایا، وَلہ بیٚہہ وۄنۍ پتھر۔ شُکریہ دوست، شُکریہ۔ وَن تہٕ وۄنۍ یہِ رشیٖد صٲب ما سمکھے نیٚبرٕ کَنہِ؟ تٔمِس اوس یور یُن، تٔمِس اوس مےٚ درس دیُن وٕنکیٚنَس۔ اوا، مےٚ وٕچھ مےٚ سُہ نیٚبرٕ کَنٮ۪تھ وٕنۍ، سُہ اوس أکِس کَسٹمَرَس سۭتۍ کَتھ کَران۔ مےٚ باسان أکِس سۭتۍ چھِ پَکان وٕنۍ۔ السلام علیکم، ہے کیٛاہ حظ، ٹھیٖک چھا صاحب؟ السلام علیکم، گوٚبٕرۍ بیٚنہِ چھا ٹھیٖک، اَصٕل پٲٹھۍ چھُو؟ وعلیکم السلام، وعلیکم السلام۔ بِہِو حظ، بِہِو حظ رشیٖد صٲب، بِہِو حظ پَتھر۔ ہے شُکریہ، ماشاء اللہ، شُکریہ، شُکریہ۔ آز ترٛاوٕ بہٕ ژےٚ مُنا، آز ترٛاوٕ بہٕ ژےٚ سوال اکھ۔ ژٕ وَن تہٕ مےٚ سُنت کیٛاہ گوٚو؟ ماسٹر جی، سُنت حظ گوٚو یُس ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن چھُ کوٚرمُت۔ ویری گُڈ، ماشاء اللہ، ماشاء اللہ۔ وٕچھ سا بیٹا، سُنت چھِ وَنان تَتھ یُس سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم پننہِ زندگی منٛز اوٚن۔ جیسے کہِ ترٛیش چھِ أسۍ چٮ۪وان، یہِ چھِ چیوٚن سُنتہٕ کِس طریٖقَس منٛز۔ جیسے کہِ یَزار چھِ أسۍ گنٛڈان، یہِ چھِ گنٛڈُن سُنتہٕ کِس طریٖقَس منٛز۔ جیسے کہِ اَسہِ چھِ وَتہِ پَکُن، اَسہِ چھُ پَکُن سُنتہٕ کِس طریٖقَس منٛز، یِتھ پٲٹھۍ زَن سون ٹوٹھ نبی صلی اللہ علیہ وسلم اوس پَکان۔ بہٕ وَنہٕ تۄہہِ بیٚیہِ تہِ کینٛہہ کَتھ وۄنۍ، وۄنۍ چھِ واریاہ یہِ۔ الطاف صٲبَس ترٛاوو وۄنۍ سوال اَکھ۔ الطاف صٲبا، ییٚلہِ زَن أسۍ پینٹ لاگو یا یَزار لاگو، گۄڈٕ کُس ہِش زنٛگ پَزِ اَسہِ لاگٕنۍ؟ ماسٹر جی، اَسہِ حظ پَزِ لاگٕنۍ گۄڈٕنٮ۪تھ دٔچھِنۍ زنٛگ حظ، تہٕ تَمہِ پَتہٕ حظ لاگٕنۍ اَسہِ کھووُر زنٛگ، تہٕ سُہ حظ چھُ سُنتُک طریٖقہٕ۔ گُڈ بیٹا، گُڈ، ماشاء اللہ۔ بیٹا، مےٚ چھِ آز کٲم نا، تہٕ بہٕ وَنہٕ تۄہہِ لاسٹَس پٮ۪ٹھ اَکھ حدیث شریٖف اَکھ، کہِ تُہۍ تھٲیزیو مدِ نظر یہِ۔ تہٕ بہٕ وَنہٕ تۄہہِ اِنشاء اللہ بیٚکہِ ٹایمہٕ سَمکھو بہٕ تۄہہِ اَصٕل پٲٹھۍ، اَتہِ آسو دِوان تۄہہِ بہٕ لیکچَر۔ وٕنکٮ۪س چھِ مےٚ تھوڑا کامہِ پیٚیہِ تھاوٕنۍ نیٚبرٕ کَنٮ۪تھ۔ اہن حظ ماسٹر جی، ؤنِو حظ، ؤنِو حظ۔ اہن حظ، ؤنِو حظ ماسٹر جی۔ وٕچھ سا بیٹا، نیکی کماوٕنۍ کۭژاہ آسان چھِ، کوٗتاہ سہل چھِ۔ اگر اِنسان اَکھ شۄنٛگان چھُ، شۄنٛگُن چھُ شۄنٛگنُے، ییٚمہِ ساتہٕ یہِ شۄنٛگان چھِ ژیٖرۍ، اگر یہِ سُنتہٕ کِس طریٖقَس منٛز شۄنٛگہِ، جیسے کہِ دٔچھنہِ لَرِ شۄنٛگہِ اور کھووُر اَتھٕ تھایہِ پنٛنہِ کھورِ زنٛگہِ پٮ۪ٹھ اور دٔچھُن اَتھٕ تھایہِ پنٛنِس کَلَس تَل اور شۄنٛگہِ، دٔچھنہِ لَرِ شۄنٛگہِ اور کینٛہہ تسبیٖحات کَرِ، سُنتہٕ کِس تہِ پوٗرٕ راتھ یی أمِس عبادتَس منٛز۔ تہٕ أزکہِ پٮ۪ٹھ شۄنٛگو اِنشاء اللہ أسۍ دٔچھنہِ لَرِ اور سُنتہٕ کِس طریٖقَس منٛز آسو شۄنٛگان۔ کۭژاہ سہل تہٕ آسان چھِ یہِ نیکی کماوٕنۍ۔ اہن حظ ماسٹر جی، أسۍ حظ آسو دٔچھنہِ لَرِ شۄنٛگان، بیٚیہِ حظ آسو سُنتہٕ کِس طریٖقَس منٛز۔ اہن حظ سر، اہن حظ، أسۍ حظ آسو دٔچھنہِ لَرِ شۄنٛگان أزکہِ پٮ۪ٹھ۔ أسۍ حظ ٲسۍ غلطی کران وٕنیُک تامَتھ، گرا کھوورِ لَرِ وَسان، گرا ہُتھ پٲٹھۍ وَسان۔ اَدٕ کیٛاہ، بِہِو تُہۍ خۄدایَس حوال، بیٚکہِ چرکہٕ سَمکھو بیٚیہِ، أتی کَرو کَتھا وَتھا۔ خدا حافظ بیٹو، میں جا رہا ہوں اب۔